أسۍ چھِ مُسلمان آوٕکۍ سٲنۍ کار چھِنہٕ صحیح أسۍ چھِنہٕ نٮ۪ماز پَران تہجُد سۭتۍ چھَنہٕ کَتھٕے اَپُز بے ایمٲنی ژُرگی دَلگی کیٛاہ نہٕ اَکھ کَتھ بُتھِس پٮ۪ٹھ اَکھ کَتھ پَتہٕ کَنہِ تہٕ اللہ تعالیٰ کَپٲرۍ دِیَس تار بایو اگر تۄہہِ پٔزۍ پٲٹھۍ یہِ مُلک بَچاوُن چھُو بیٚیہِ چھُو پَنُن پان بَچاوُن تیٚلہِ کٔرِو تٔمِس رۄبَس تھپھ دوٚپُس پَروَردِگار سانٮ۪ن گۄنہَن کَر اَتھ أسۍ چھی گۄناہ گار أسۍ چھی اَپُز وَنان أسۍ چھی دۄکھٕ دِوان خۄدایا اَسہِ کَر اَپُ اَسہِ ہاو رٕژ وَتھ نیکی ہٕنٛز وَتھ ہاو اَسہِ کَر تہِ أمۍ تام آز چھِ غریٖبی آسمانَس پٮ۪ٹھ بیکٲری آسمان پٔرِتھ لیکھمٕتۍ سٲنۍ بَچہِ تہٕ بٔچی گَرَن منٛز بَرباد گٔمٕتۍ تِم نَشَن ہٕنٛدۍ دَوا کھٮ۪وان تۄہہِ وٕچھِو اَنان طاقَس منٛز کِتھ کٔنۍ مور کُنوُہ ؤری بَچَن پَنٕنۍ موج کیٛازِکہِ ایمانہٕ نِش چھِ أسۍ دوٗر قۄران نہٕ کانٛہہ پَران قۄرانُک بانے نہٕ کانٛہہ سَمجان یاد تھٲیزیو گۄڈنیُک فرض یُس چھُو تۄہہِ سُہ چھو نیکی کَرٕنۍ یُس پَتھر پیوٚمُت چھُ سُہ تُلُن تھوٚد لۄتہِ پٲٹھۍ یُس بۄچھِ وول چھُ تٔمِس کھیٛاناوُن بَتہٕ یہِ چھُکھ نہٕ ژٕ کھیٛاناوان یہِ تھٲیزیو یاد یہِ چھُ اللہ تعالیٰ تۄہہِ برکت دِوان کہِ ژٕ کھیٛاناووکھ یہِ برونٛٹھ کُن اگر قٲدِر بَدَس نِش تہِ ییٚتہِ اوس یہِ سورُے کھُلہٕ کٔمۍ اوس کوٚرمُت أمِس اوسُن توفیٖق دیُتمُت کہِ چانہِ اَتھٕ چانہِ اَتھٕ کھیٚیہِ ییٚتہِ چانہِ اَتھٕ چانِس سایَس منٛز روزِ ییٚتہِ کانٛہہ مَذہَبٕچ کَتھ ٲس نہٕ سُہ اوس اِنسان وٕچھان أسۍ چھِنہٕ آز اِنسان وٕچھان آز چھُ اَسہِ اِنسان مٔشِد گوٚمُت اگر نہٕ أسۍ اَتھ کُن پھیرو بایو بہٕ چھُسو وَنان یاد تھٲیزیو بربٲدی چھو پَکان جہنمُک نار تھٲیِو یاد نانمُک یار تھٲیِو یاد تیُتھ چنٛگُل آسہِ اللہ تعالیٰ دِیِن نجات تیُتھ گرم آب آسہِ خۄدا دِیِن نجات تیُتھ چیوٚن آسہِ سُہ آسہِ بوٗٹہٕ ییٚمیُک تُہۍ آسیو کھیوٚن یُس نہٕ ہیٚکِو کھٮ۪تھ مگر کھیوٚن تہٕ جنتی آسہِ بِہِتھ تختَس پٮ۪ٹھ میوَن ہٕنٛدۍ درخت آسَن یِتھ پٲٹھۍ لَٹکان سُہ آسہِ صرف اَتھٕ تُلان تہٕ آسہِ کانٛہہ تہِ میوٕ کھٮ۪وان یہِ گژھِ یاد تھاوُن تۄہہِ چھو وَنان مُشکِلات چھِ مگر ییٚمِس خۄدایَن تھپھ کٔر سُہ کَرِ پانَے تِم مُشکِلات دوٗر بَس تٔمۍ سٕے کٔرۍزیو تھپھ تٔمۍ سٕے مٔنٛگۍزیو دٔپزیوس پَروَردِگارَس سارنٕے کَرٕنۍ